ہے مُنا شیٹی، اس نے تو دیوانہ کر دیا ہے لوگوں کو۔ میرا نام ہے مُنا شیٹی، مُنا شیٹی ہے میرا نام۔ مُنا شیٹی چھُ مےٚ ناو۔ کیٛاہ چھُم ناو؟ مُنا شیٹی۔ بہٕ چھُس کران وَتہِ پٮ۪ٹھ 90 ڈگری۔ تُہۍ وٕچھِو، نظر چھِ یِوان۔ وٕچھ بایا باڈی، باڈی کَتھ چھِ وَنان؟ وٕچھ، اَکُے راوُنٛڈ، سُہ کُس مایکل لال آسہِ مےٚ گیٹ ٹرٛاے کَرُن؟ اَکُے کِک، باڈی کیٛاہ چھِ مےٚ باڈی؟ ہے جگو، اس کا شرارتی دوست۔ کیٛاہ چھِ وَنان جگو؟ ییٚمۍ آسہِ پننہِ ماجہِ ہُنٛد دۄد چوٚمُت، یُس مےٚ کَرِ زیٖر۔ سُہ کٔمۍ آسہِ پننہِ ماجہِ ہُنٛد دۄد چوٚمُت، سُہ کَرِ مےٚ زیٖر۔ تَلہٕ یِیِن بٕتھِ کَنٮ۪تھ مےٚ۔ مُنا شیٹی، وَلہ دَبا کَرو آز۔ پَکہٕ وۄنۍ، وَلہ پَکہٕ برونٛٹھ کُن، دَبا کَرو۔ ہیو، ہیو، دُگ اَکھ ؤسی نا، ہیو، یہِ کَلہٕ یی ہۄپٲرۍ لاینہِ، زنٛگہٕ زٲلہِ، مےٚ سۭتۍ کَران زیٖر زیٖر، ماس کَرا۔ او شیٹیا، اگر ٹھۄل ؤسی نا، دُکل بنی دُکل، یاد تھٲیزِ۔ یِہوٚے گۄشتابہ ہیوٗ چھی کَلہٕ۔ ہاے، کیٛاہ گٔے تہٕ کیٛاہ؟ ژےٚ دوٚپمَے مےٚ نِش نزدیٖک مہٕ کینٛہہ۔ بہٕ لایے لَتھ، بہٕ کھالَتھ وۄنۍ لَبہِ پیٚٹھۍ۔ أتھۍ چھِ ہسپتال وانَس منٛز، خبر کوٚت یِکھ لاینہٕ وۄنۍ۔ کَتھ بوزیو، یَپٲرۍ ہا ہسپتال وانَس منٛز چھُکھ نہ وٕنۍ۔ ٹھۄلہٕ شیرٕے نا، رٮ۪تَس گژھکھ نہٕ ییٚتہِ ؤری گژھنُے۔ ییٚتی تھاونَے ایڈمِٹ کٔرِتھ، یاد تھٲیزِ۔ ژےٚ ما چھِ راے بہٕ چھُس خبر کُس۔ کَتھا وَنان ٹھۄلہٕ کَلہ، ٹھۄلہٕ کَلہٕ، یا گوٚو ترٛامہٕ کَلہٕ۔ یا چھِ ترٛامہٕ کَلہٕ کھۄتہٕ تہِ دوٚر۔ اَکھ ٹھۄلہٕ ؤسی نا، 2 کِلوُن ٲلوٕ بَنہِ، یاد تھٲیزِ۔ نیر ہے، گۄشتاب کَلہ، آو ہم ژٕ بیٛاکھ ییٚمہِ جایہِ۔ وٕچھ پَنٕنۍ وَتھ، نیر دَبا یَپٲرۍ۔ ژےٚ دوٚپمَے نا مےٚ مہ وَنے گۄشتاب کَلہٕ، مےٚ چھِ زَہر کھَسان، زَہر۔ شیٹیا چھُکھ ژٕ۔ ہم وہ نہیں جو ڈر جائے، وعدہ کر کے مُکر جائے۔ ژٕ لوٚکھُت ہیو، ہو، ژٕ لوٚکھُت ہیو، واپس یہِ۔